پٔتۍ بٲتھ چھُ گۄڈنیُک، جانانہٕ درٛایَس پردٕ نٮ۪بر دردٕ چانے ہو، ننہِ وانہٕ ہیٚژم پامہٕ کوٚرُم چانہِ چانے ہو۔ جانانہٕ درٛایَس پردٕ نٮ۪بر دردٕ چانے ہو، ننہِ وانہٕ ہیٚژم پامہٕ کوٚرُم چانہِ چانے ہو، یا شامہٕ گٹن تل چھُ گِنٛدان سری حُسن چون۔ یا شامہٕ گٹن تل چھُ گِنٛدان، یا شامہٕ گٹن تل چھُ گِنٛدان سری حُسن چون، یا جام کہکشاں چھُ وَسان برٛانٛدٕ چانے ہو۔ یا جام کہکشاں چھُ وَسان برٛانٛدٕ چانے ہو، وَتھ روزِ پَکان رٮ۪تھ تہٕ ؤری ما چھےٚ کٕہٕنۍ گرٛٮ۪نٛد۔ وٮ۪تھ روزِ پَکان رٮ۪تھ تہٕ ؤری ما چھےٚ کٕہٕنۍ گرٛٮ۪نٛد، پرٛٮ۪تھ مانہِ پوٚتُس پرٛانہِ یِما لول پرٛانے ہو۔ وَتھ روزِ پَکان رٮ۪تھ تہٕ ؤری ما چھےٚ کٕہٕنۍ گرٛٮ۪نٛد، پرٛٮ۪تھ مانہِ پوٚتُس پرٛانہِ یِما لول پرٛانے ہو۔ باغَس بہٕ پھُجُس گُل تہٕ روٚچھُم منٛز أچھَن بُلبُل۔ باغَس بہٕ پھُجُس گُل تہٕ روٚچھُم منٛز أچھَن بُلبُل، ناگَس مےٚ لٔجِم ترٛیش چیٚیَم شُژ شانے ہو۔ مدہوش سَرَس جَل تہٕ کُمٕرۍ جَل تَرنٛگ وایان، مدہوش سَرَس جَل تہٕ کُمٕرۍ جَل تَرنٛگ وایان، پَمپوش کٔرِتھ زوٗل وَسان روٗدٕ شرٛانے ہو۔ گامَن بہٕ لٔجِس شامَس سۄنٛدَر کامہٕ دِوَس پَتھ، گامَن بہٕ لٔجِس شامَس سۄنٛدَر کامہٕ دِوَس پَتھ، شامَن مےٚ کٔرِم ژٲنٛگۍ أچھَن، شامَن مےٚ گٔرِم ژٲنٛگۍ أچھَن شوقہٕ چانے ہو۔ گامَن بہٕ لٔجِس شامَس سۄنٛدَر کامہٕ دِوَس پَتھ، شامَن مےٚ گٔرِم ژٲنٛگۍ أچھَن شوقہٕ چانے ہو۔